وين زاني الله تعالى بغير دوان قبول يكرن ول اجابت كرن ول يم سادن اخ انسان يمن چيزن بر عمل كاري ام سون ظاهر گو پاک وضو سيت ام سون باطن گو پاک كم سيتن يم ساتم تجديد احد كور توحيد اس توحيد کس واد اس كرن كيا تجديد بي اكسات بولو ام پت پڑي و اشهد ان محمدا عبده ورسول بس اچھوز بگاوئی دیوان ام چیزش کہ محمد صلی اللہ علیہ وسلم تیمش اللہ تعالیٰ سن بند عبدوه ورسولوه بیشی تیہن رسول حالانکہ اس دبا کی گوڑ گوش وانم کی تیمش اچھا اللہ تعالیٰ سن رسول کہ ذات مجھے زیادہ احترام نا مشرکینو نصارہ یہودو باقیو تیمو کور انکار آخ چیز اس کی تیہن پیغمبر کی آسن بند ہے تمو سمجھ پانن انبیاء کیا اللہ تعالیٰ سن خاص الخاص تم سن اولاد تم سن شریخ واریہ چیز تھیخ لگت نبی کریم صلی اللہ علیہ وسلم فرمو انما انا عبد بشس کیا بند فقولو عبداللہ ورسولو فرمو لہذا توی تیز ونن اشاء اللہ تعالیٰ سن بند اشاء اللہ تعالیٰ سن رسول وحده لا شريك اس درود السلام اسن پیغمبر رحمت صلی اللہ علیہ وسلم اللہ تعالیٰ سن فضل احسان ست کرم ست مجلس درس حدیث منعقد کرن منعقد گسن مجلس مرکزی جامع اہل حدیث واووسا رنگریٹ سری نگرس اندر 8 اکتوبر زساس تو ترووو بروز آتوار نماز مغرب پت اور آز شیس انشاءاللہ تعالیٰ یہ مجلس اندر یسیسی درس شو اسی درس بلوغ المرام اور بلوغ المرام اندر شیس اللہ تعالیٰ سن فضلت احسان سیس پرن کتاب طہارہ باب الوضو آز شیس انشاءاللہ تعالیٰ باب الوضو اخری حدیث مبارک یزن امام ابن حجر رحمت اللہ علیہ ذکر شکر مد چونکہ یزن یہ کتاب چھے کتاب بلوغ المرام آتمس پڑی اس منستامس پڑی اللہ الحمد واریہ ابواب آت اندر یو سابقہ درس آو تات اندر پور ایسے حدیث مبارک نبی صلی اللہ علیہ وسلم نشن سوشو ایک بپردر سو حدیث مبارک وان انس رضی اللہ تعالی عنہ قال را النبی صلی اللہ علیہ وسلم رجلا وفی قدمه مثل الزفر لم يصبه الماء فقال ارجع فأحسن وضوءك نبی کریم صلی اللہ علیہ وسلم او شخص شخص آخ تمس اس کھور اسمز ایکس نمس برابر استمی جا یتنا آب اس ان ووتمت کہیں نبی کریم صلی اللہ علیہ وسلم فرمو تمس ارجع واپس پھر فأحسن وضوءك گسپان ان وضوء کر نائی اخرجه ابو داود والنسائی امشی فرماؤن ابن حجر رحمت اللہ علیہ کی یحسشی روایت کرمت امام ابو داود اور بے امام نسائی رحمہ اللہ اسی حدیث مبارک شیش دلالت کرن آت پیٹھن کہ وضو اسمن شے پائی در پائی آزائی وضو شرن یعنی ترتیب سان بے پائی در پائی اشو لازم اشو واجب کیز نبی کریم صلی اللہ علیہ وسلم فرمون امس کی گست واپس اور پات چل سوی جسمک عضو سوی تان یس سے چھل نہیں اسی رون مت یا یتمن سے خوشکی اسی رون مت بلکہ پیغمبر صلی اللہ علیہ وسلم فرمو امس ارج فاحسن وضو اکا واپس پھر گس وضو کر پور پور گو چونکہ یہ تس کال سے امسات وضو کر پات رود امس آخ حص خوشک یت نمس برابر پت یت کال اس نبی صلی اللہ علیہ وسلم وش پت کور نبی صلی اللہ علیہ وسلم سے کلام پیغمبر صلی اللہ علیہ وسلم دتس یہ حکم واپس پھر وین یلی واپس پھر پت وائد بی آبس نش پت کر وضو آہ درمیان چھ واریہ وقت یم سیتن پائی در پائی کرنک صفت چھ فوت گژھن لہذا نبی صلی اللہ علیہ وسلم فرموس وضو کر سے نئی اور اتھے پٹھن چھ ایکس روایت اندر آمد کہ نبی کریم صلی اللہ علیہ وسلم اوش اخ شخصا اخ انہ نبی صلی اللہ علیہ وسلم رعا رجولا یسلی وفی قدمی ہی لمع قدر درہم لم یسی بھال ما تیمہ اوش شخصا اخ نماز پڑھن تیمہ اس کو رسمز ایکس درہم اس برابر جائے خوشک آتھ اسنا آب ووتمت کہیں
فأمره أن يعيد الوضوء والصلاة تمیز ہوت پیغمبر صلی اللہ علیہ وسلم حکم کہ اخ دہراو سے وضو بے دہراو سے نماز گو فکر طور کہ اگر ایم قسم کے وضو پت کا نماز پڑھ مس آسے سو وضو شن تل درست گسن کہ وعنه بیچ ابن نش روایت کمن نش یعنی انس ابن مالک رضی اللہ تعالی عنہ کیج اوتامت اس آمد ان انس ابن نش روایت کیا ش روایت قال فرمان کان رسول اللہ صلی اللہ علیہ وسلم یتوضا بالمد نبی کریم صلی اللہ علیہ وسلم وضو کرا اکی مد سے پتمی ہفتہ بوز اس تم گئے ژور ہتھ گرام آب و یغتسل بالصاع غسل اس کرا اکی صاع سے الی خمسہ امداد اور کن ساتن اس صاع یا پانچ مد کرن استعمال اخ صاع ونس پتمی پھر گو زیادہ کھوت زیادہ 3 کلو اخ مد ژور مد شاسا اخ کلو یہ اخ صاع ژور مد شاسن اخ صاع اگر 3 کلو ون ژور حصہ کرو یہ کودا گو 3 کلو ون 800 گرام ہا اگر اخ مود گو نا 600 گرام اگر اخ مود گو 600 گرام کیاز پتمی پھر پڑھیو ایسے اخ مود پڑھیو ایسے شاید 600 کے گرام ونیو تم سر اگر اخ مود گو نا 600 گرام ژور مود بجائے 5 مود یہ گو اخ سا کیا 600 گرام ضرب 5 یہ کودا گو یہ گو 3 کلو یہ گو 3 کلو یہ گو اخ سا یغتسل بالصاع الى خمسه امداد اور اگر ونو سا ہسش 5 مود کھوت کم تیل گو سا 2.5 کلو اور 600 ضرب 4 یم گے کودا یم گے 2.5 کلو زہت چاجی یعنی 2400 گرام 2400 گرام یم گے 2.5 کلو الا کل حال ای حدیث تل تو طرح فکر کہ اخ انسان یم ساتن وضو کرے یا غسل کرے یہ گس نہ آبس مز اسراف کر کہ دنیا اس مچ آب اش انتہائی زیاد کم تھی مگر جو تہ تام انسان اس میسر شو آسن تو تہ تام چھنی ات قدر کرن کہ یلی شارٹ چھ گسن پت چھ واریہ زیاد کرن ات پٹھن افسوس کہ آب کیا گو شارٹ مگر پت چھن افسوس کرن موقع کہ یس پاک آب آس چن آب آس روت آب آس یہ انسانس خاطر درست تک کیا کر بے تحاشا ضائع مثلا ڈائریکٹ نال کو انسان کن سات یل تھون ٹینکی ہند یل تھون ٹینکی ہند کیا یل تھون امس پتہ ات پگہ موٹر پیو لاگن پگہ فیس کھچن پاور بل گھن ام سین ہائی نتیج نیران یہ کہ امس ٹینکی ہند آبش قدر ڈائریکٹ نال کو واس کالس یل تھان کیاز امس ڈائریکٹ نال کش پانس قدر کہین امس پتہ کہ اس ڈائریکٹ نال کو یہ دراصل کنسی ہند محنت ست ڈائریکٹ آب امس تام ووت ات تپارٹمنٹس پیمت لچھ بود روپیے لاگن اد یہ ڈائریکٹ آب امس تام واتن اتھے پاٹھ بعض اوقات تہ کی لوگ ڈائریکٹ آب ست بے تحاشا گاڑی چھلن باغ چھلن لگت روزن آب مشتی آسن گومت کان فکر نہ کان غم نہ ساس واد لیٹر چھ آسن اک اک نلک کن ضائع گومت ساس واد لیٹر نت وچھو تہ بعض اوقات ون وننے کہ فلانی ایریا ہسا ترے یتہ لچھ لیٹر آس اگر وچھو حقیقتس مز اگر ہم استعمال کرن یتہ لچھ لیٹر لگن تیل کی مگر یم ساتن وچھنے ون دراصل کیا یتہ لچھ لیٹر لچھ بدی لیٹر کیا کیاز امچ ساس واد لیٹر گوڑے ضائع گس پت یم سات انسان وضو کرن یا غسل کرن یہ آب بالٹین ڈوڑ بالٹین خرچاون وضو سے اور کہ انسان آسا وسواس اللہ تعالیٰ بچین آبک وسواس گو زبردست وسواس تو وچھو کہ لوگ کن سات کی لوگ آسا ونان فلانس متعلق امس ہسا آبس کن تھی یہ آبس کن تھی آسن چھ یہ مرض یہ بیمار یہ دود اللہ تعالیٰ دین امس نجات اخ انسان وضو کران تمس باسان نہ مے گو برابر کی سہ بی چھلان تمس بی چھلنے پتہ بی روزن شاخ مے گو برابر کی سہ بی چھلان حتیٰ کہ مطلب یہ واش روم اچن ساری گرک پریشان گھن امے یہ کن نیران اور یہ آسان گھنٹس گھنٹس دون دون گھنٹن وضو کران واریہ زیادہ ٹائم لاگان
کیاز أمس آسان کیا آبک وسواس یہ چھ آسان آب کس وسواسس من مبتلا اللہ تعالی دین أمس نشہ نجات آبک وسواس چھ بڑ سخت وسواس تہ لہذا گژھ انسان عمل کرو توجہ سان بڑ پور دھیان دیت نر چھج الحمد للہ اک ساتن چھجن یا دوی سات یا تری سات پڑھ حدیث مبارکس من آمود الحمد للہ یہ چھ کافی وہ چھ وسواس جائے دی رگڑ دن پور ات وات یپ یپ یا بہ چھولن رگڑ دن پور ات وات کھلال کورن یہ کافی وضو یم سات انسان کر اکوئے وضو ہیکے انسان کرت یت من مختلف صفت کر استعمال مثلا کلکس کر تری لٹ نس تہ بر آب تری لٹ یل بت چلی چل دی لٹ یل نر چل یم چل اکی پھر کلس کر مسا یہ کر اکی پھر کھور چل اکی پھر ات پرواہ یا یم گئے اگر ترنوے صفت استعمال کر اکسی وضوس مز کان تان چل تری لٹ کان چل دی لٹ کان چل یا بیاکھ صورت چھ کہ اگر انسان وضو کر اول پیٹھ اخرس تام تری تری لٹ چل اول پیٹھ یس کام وضوچ کر سو کر کس لٹ بیاکھ صورت چھ کہ اول پیٹھ اخرس تام کر وضو اور ہر کانہ تان چل دی دی لٹ اول پیٹھ اخرس تام یہ تھی ترتیب برقرار بیاکھ یا بیاکھ صورت چھ کہ اگر کا انسان وضو کر اول پیٹھ اخرس تام چل سری تان اکی اکی فی باب الوضوء مرتن مرتن امام بخاری رحمت اللہ علیہ باقی علماء باب ات بارس من اگر وضو تان چلو اکی اکی فی باب الوضوء مرتين مرتين ات بارس اندر اگر وضو اعضا چلو دوی دوی فی باب الوضوء ثلاثن ثلاثن باب ات بارس اندر اگر وضو تان چلو کس پھیرے تری تری فی اکس وضو اس من نبی صلی اللہ علیہ وسلم کہ اعضا چھلمی تری تری فی مگر امسا نڑی چھک چھجمس دوی فی اور کلس چھ ساری مبارکہ چھ مسا کورمت اکی پھر تمہ تر کور اہل علم و استدلال کہ اگر کان انسان اکسی وضوس من یم ترنوے صورت کر اختیار ات سا چھ ون کہ یہ سا چھ جائز یل انسان یم صورت اختیار کر وضو یہ کر کوشش یوت و تیوت کیا وضو کرنے سے اندر کرنے آب زیادہ خارج اسراف کے احادیثن اندر چھ آمت آب اس مز گژھنے اسراف کرن کیا حتی کہ اگر انسان کوئل پیٹھ تہ آس کیاز امس باس بس کوئل پیٹھ مے کیا گژھ اسراف سے مگر طبیعت چھ پتہ بنا عادی انسانس چھ گژھان کن چیزک عادت عادت چھن پتہ سہل سہل ژلان توے آ حدیث مبارکس من اگر نہری پیٹھ تہ انسان آس تیل تہ گژھ نہ ات اسراف کرن آز کر یہ نہری پیٹھ استعمال اسراف پگہ کر یہ گر یم سات ٹینکی ہند آب آس استعمال گژھان ام سات اسراف اور نتیج نیر یمس آس اسراف وچھ نہ سو امیک آس امس عادت گومت یہ عادت پتہ چھڑاون یہ واریہ مشکل وعن عمر رضی اللہ عنہ عمر رضی اللہ تعالیٰ عنہ نش روایت قال قال رسول الله صلى الله عليه وسلم فرماون فرمو رسول الله صلى الله عليه وسلم ما منكم من احد شنو تهي اندر كانتي اخا يتوضا يس وضو كيرها فيصبغ الوضوء اتي كير پور پور وضو ثم يقول بعد پر يدعا اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله الا فتحت له ابواب الجنه الثمانيه صرف تمس خاطر یہ بدل کہ تم سند خاطر یہ کھولنے جنتک اٹھ دروازے يدخل من ايها شاء سو اتی تمو اٹھو اندر یپر خوش کرست تپر اخرجه مسلم والترمذي وزاد ترمذي اسمه شيم الفاظ علاو اللهم اجعلني من التوابين واجعلني من المتطهرين حديث مبارك شي عظيم ورش باب الوضوء اسمه ابن حجر رحمة الله عليه انمت اخري حديث باب الوضوء اندر کیا انمت اخري حديث ايش سٹھا عظيم حديث مبارك یہ کیاز چھ یمو اخرس پیٹھ اونمت کیاز ات منز چھ اکھ سو عمل یس وضو کس اخرس پیٹھ چھ کرن سو گو دعا
اور یہ کیا چھ یمو اخرس پٹھ اونمت کیاز اخرس پٹھ چھ انسان دعا کرن اخرس پٹھ چھ اللہ تعالی زار پار کرن کہ یوس میں یہ عبادت کر یتھے زی میں پنے دربار قبول لہذا مناسب اس کہ امام ابن حجر رحمۃ اللہ علیہ ام کر باب الوضو کے اختتام کم سیتن باب الوضو کرن اختتام کم سیتن دعا سے دعا چھ ما من کو من احد حدیث مبارک چھ یس تہ مز کان شخصا یہ دعا کر من احد یعنی چاہے یہ مرد آسیا زنی آس یس تہ کان آس کیازی چھ نکرا فی سیاق نفی اور یل نکرا آس فی سیاق نفی سو چھ آسان عمومس پٹھ کرن دلالت لہذا ات مز یہ مرد تہ تہ زن تہ یتوضؤ یس وضو کر فیصبغ الوضو مگر وضو کیتھ آسن کورمت پور پور کر وضو یس تہ مز کان آس چاہے مرد آس یا زن آس پتہ کر وضو پتہ کر پور پور وضو اور ثم یقول پت ون اس یہ نا فیصبغ الوضو یہ ترتیب خاطر کیاز یہ مہ ممکن دپو ام کور گڈ وضو پتہ کورن پور پور وضو دہ لٹ مہ وضو کر لہذا اتن ترن فکر کہ اس وضو کرنک اراد کر اور پتہ کر پور پور وضو اس وضو کرنے خاطر یہ پتہ کر پور پور وضو ثم یقول پت منگی یہ دعا اللهم نہ اللهم شکر اشہد ان لا الہ الا اللہ بس چھس گواہی دیوان اشہد بس گواہی دیوان ان لا الہ ام چیز کہ کہیں چھن حقیقت اس مز معبود یہ کیا چھ ونان اس حقیقت اس مز چھن معبود کیاز معبودان باطلا چھ واریاہ زیادہ تم چھ معبودان حقا کی تم چھ معبودان باطلا تمن ہز عبادت چھ یون کرن باطل پ لہذا لا الہ کہیں چھ حقیقی معبود الا اللہ سوائے اللہ یہ کس کر اعتراف یہ کر وضو کرن وول یم سات ام وضو کور ام کور پان پاک ظاہری گندگی نش ظاہری میل کچیل نش اچھن اس گرد کھسمس یہ چھولن بتس اس گرد کھسمس یہ گرد چھجم نر اس گمس خراب یم چھجن وضو کورن کھور چھلن یا مسح کورن ظاہر کورن پاک مگر ون چھ یہ دعا کرت پاک کرن پنس بیتن شرک چ گندگی نش شرک کی نجاست نش یہ دعا پڑھن اشہد ان لا الہ الا اللہ بس چھس وی گواہی دون وضو کرت ام کت ہز کہ کہیں چھ پوز معبود سوائے اللہ وحدہ سہ کن زون لا شریک لہ تاس چھ کان شریک لا الہ گو کہیں چھ پوز معبود الا اللہ صرف اللہ ام چھ زو رکن لا الہ الا اللہ کس رکن زو رکن اکھ چھ نفی بیاکھ اثبات نفی گو اکھ چھ انکار بیاکھ چھ اقرار انکار کم نش دنیا کن باقی معبود نش لا الہ کہیں چھ معبود برحق معبود چھ کان الا اللہ یہ اثبات اثبات کمیک چھ اللہ تعالی سند عبودیت تہند معبود آسن معبود برحق آسن لا الہ الا اللہ کہیں چھ معبود برحق سوائے کس اللہ یم چھ لا الہ الا اللہ رکن اکھ رکن چھ نفی بیاکھ رکن چھ اثبات نفی کم نش کہ ام نش کہ یم زن معبودان باطلا تم چھ عبادت مستحق یہ ات انکار اثبات اقرار کمیک چھ کہ اللہ تعالی چھ معبود برحق اور سہ عبادت مستحق یہ امیک اقرار پتہ چھ بیئی وحدہ سکون کیاز دنیا مزہ اڑ لکھ تمو دب اللہ تعالی چھ گرواجی نہ اعوذ باللہ دوبک اللہ تعالی چھ اولاد یہود دب عزیر ابن اللہ عزیر چھ اللہ تعالی سن نچو نصارہ دب عیسی علیہ الصلوۃ والسلام چھ اللہ تعالی سن نچو العیاذ باللہ یل زن کس تہ سورہ غلط اس اور اسہ آمد ہچنان تیز ونن وحدہ سہ کن سہ تن تنہا لا شریک لہ تاس چھ کان شریک اور اس وچ کہ دنیا مز یم تہ مشرقین اس یا ونکس یم تہ مشرقین چھ تم چھ اللہ تعالی ہس ایمان ان باوجود شریک ٹھہراون تمن چھ اللہ تعالی ہس پہ ایمان مگر تم چھ توتہ کیا ٹھہراون شریک ٹھہراون اسہ ہچنان تہ کرزو شرکی چو امو گندگیو نش پانون پان پاک
اور ییٚلہِ اِنسان دَپہِ بہٕ چھُس کَران شِرکَت چھُ گنٛدگی نِش پَنُن پان پاک، اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو وۄنۍ منٛگہِ نہٕ یہِ پَگاہ پٮ۪ٹھ کُن کٲنٛسے اَمہِ اللہ تعالیٰ ہَس بغٲر. اَمیُک مطلب گوٚو وۄنۍ کَرِ نہٕ یہِ اللہ تعالیٰ ہَس بغٲر سٔجدٕ کٲنٛسے نِش. اَمیُک مطلب گوٚو کہِ وۄنۍ زانہِ نہٕ یہِ اللہ تعالیٰ ہَس بغٲر یٲری کَرَن وول کٕہٕنۍ، وۄنۍ زانہِ نہٕ یہِ اللہ تعالیٰ ہَس بغٲر بَچہِ دِنہٕ وول کٕہٕنۍ، وۄنۍ زانہِ نہٕ یہِ اللہ تعالیٰ ہَس بغٲر باغَس یا مالہٕ اولادَس یٲری کَرَن وول کٕہٕنۍ، وۄنۍ زانہِ نہٕ یہِ اللہ تعالیٰ ہَس بغٲر کٕہٕنۍ یَس نِش کھوژُن چھُ، وۄنۍ زانہِ نہٕ یہِ اللہ تعالیٰ ہَس بغٲر کٲنٛسے یَس پٮ۪ٹھ تَوَکَل تہٕ بَروسہٕ چھُ کَرُن، وۄنۍ زانہِ نہٕ یہِ اللہ تعالیٰ ہَس بغٲر دُعاہَن قبوٗلیت کَرَن وول تہٕ اِجابت کَرَن وول کٕہٕنۍ. ییٚمہِ ساتَن اَکھ اِنسان یِمَن چیٖزَن پٮ۪ٹھ عمل کَرِ، أمۍ سُنٛد ظٲہِر گوٚو پاک وضوٗ سۭتۍ، أمۍ سُنٛد بٲطِن گوٚو پاک کَمہِ سۭتۍ؟ ییٚمہِ ساتہٕ أمۍ تجدیٖد عہد کوٚر توحیٖدَس، توحیٖد کِس وعدَس کٔرٕن کیٛاہ؟ تجدیٖد. بیٚیہِ اَکہِ ساتہٕ پوٚرُن، اَمہِ پَتہٕ پَرِ وَ اَشہدُ اَنَّ مُحَمَّدًا عَبْدُهُ وَرَسُولُهُ. بیٚیہِ ہَسا چھُس بہٕ گَوٲہی دِوان اَمہِ چیٖزٕچ کہِ محمد صلی اللہ علیہ وسلم تِم چھِ اللہ تعالیٰ سٕنٛدۍ بَندٕ، عَبْدُهُ وَرَسُولُهُ، بیٚیہِ چھِ تِہِنٛدۍ رسوٗل. حالانٛکہِ أسۍ دَپان کہِ گۄڈٕ گوٚژھ وَنُن کہِ تِم ہَسا چھِ اللہ تعالیٰ سٕنٛدۍ رسوٗل، کیٛازِ اَتھ منٛز چھِ زیادٕ احترام. نہ، مُشرِقیٖنو، نَصارہو، یہوٗدو، باقیو، تِمو کوٚر اِنکار اَتھ چیٖزَس کہِ تِہِنٛدۍ پیغمبر کیٛاہ آسَن بَنٛدٕ. تِمو سَمٕجھ پَنٕنۍ اَمبیا کیٛاہ اللہ تعالیٰ سٕنٛدۍ خاص الخاص، تٔمۍ سٕنٛدۍ اولاد، تٔمۍ سٕنٛدۍ شریٖک، واریاہ چیٖز تھٲیِکھ لٲگِتھ. نبی کریٖم صلی اللہ علیہ وسلم فرمو اِنما انا عبدن، بہٕ چھُس کیٛاہ؟ بَنٛدٕ. فقولو عبداللہ ورسولہ، فرمُکھ لِہاظہ تُہۍ تہِ ٲسۍزیو وَنان یہِ چھُ اللہ تعالیٰ سُنٛد بَنٛدٕ، یہِ چھُ اللہ تعالیٰ سُنٛد رسول. تَوَے ٲسۍ نبی کریٖم صلی اللہ علیہ وسلم سٮ۪ٹھاہ زیادٕ مُتوازیہ طٔریٖقَس منٛز پنٛنٮ۪ن صحابہ کِرامَن سۭتۍ روزان، تیوٗت زیادٕ ٲسۍ گُل مِل گژھان، تِہنٛدنٕے پَلوَن منٛز آسان، تِہنٛدے طٔریٖقہٕ وۄتھان بیٚہن، حتیٰ کہِ اَکہِ دۄہ آو نیٚبرٕ اَکھ شخص، تٔمِس اوس نبی کریٖم صلی اللہ علیہ وسلمن سَمکھُن، تٔمۍ ووٚن اَیُکُم محمد، اَتہِ ٲسۍ پانٛژھ ٲٹھ صاحب بِہِتھ، دوٚپنَکھ تۄہہِ منٛز کُس صاحب چھُ محمد؟ تٔمِس توٚر نہٕ فِکرِ، ایٖتیٛاہ منٛز توٚگ نہٕ تٔمِس پرٛزناوُن، کیٛازِ کانٛہہ اَلگٕے کانٛہہ خصوٗصیتہ یا لِباسا یا یُتھ کانٛہہ چیٖزا اوس نہٕ نبی کریٖم صلی اللہ علیہ وسلمو سُہ زیبتَن کوٚرمُت یُس نہٕ تَمہِ ساتُک عُرُف آسہِ ہا یا یُس نہٕ باقٕے لُکَن آسہِ ہا کیٚنٛہہ. لِہٰذا نبی کریٖم صلی اللہ علیہ وسلم ٲسۍ پَسنٛد کَران پنٛنِس پانَس کیٛاہ وَنناوُن؟ عبداللہ، اللہ تعالیٰ سُنٛد بَنٛدٕ، وَرسوٗلُہُ، بیٚیہِ چھِ تِہِنٛدۍ رسوٗل. ییٚلہِ یہِ دُعا پَرِ، أکِس رِوایتَس منٛز چھُ آمُت بیٚیہِ پَرِ اَمہِ پَتہٕ اللہُم اجعلنی من التوابین واجعلنی من المتطہرین، اے اللہ مےٚ بَنٲیزِ توبہٕ کَرَن والیو اَندرٕ، یِم سٮ۪ٹھاہ زیادٕ توبہٕ کَروٕنۍ آسَن، بیٚیہِ بَنٲیزِ مےٚ تِمو منٛز یِم سٮ۪ٹھاہ زیادٕ پاک و صاف آسَن روزان، یِم سٮ۪ٹھاہ زیادٕ پاک و صاف آسَن روزان. یہِ کیٛاہ چھِ مُناسِبت پانہٕ ؤنۍ؟ تواب تہٕ مُتطہر، مےٚ بَنٲیزِ توبہٕ کَرَن والیو منٛز، مےٚ بَنٲیزِ پاک روزَن والیو منٛز، اَتھ کیٛاہ پانہٕ ؤنۍ واٹھ؟ کَتہِ توبہٕ، کَتہِ پاک روزُن؟ دَپان اَتھ چھُ پانہٕ ؤنۍ یہِ واٹھ، پاک روزنہٕ سۭتۍ چھُ اِنسان ظٲہری گنٛدگِیو نِش پاک گژھان، توبہٕ کَرنہٕ سۭتۍ چھُ اِنسان معصیت چو گنٛدگِیو نِش پاک گژھان. طہارت، وضوٗ، یہِ چھِ ظٲہری اعضاہَن ہِنٛز پٲکی، اور توبہٕ یہِ چھِ روٗحٕچ پٲکی. طہارت کَرِ جِسمٕکٮ۪ن ظٲہِر اعضاہَن پاک، اور توبہٕ یہِ کَرِ أکِس اِنسان سٕنٛدِس دِلَس پاک، اور توبہٕ کَرنہٕ سۭتۍ چھِ دِلٕچ سیٲہی مِٹاونہٕ یِوان، ختم یِوان کَرنہٕ. لِہٰذا یِہوٚے وجہ چھُ کہِ دِل پاک تھاونہٕ خٲطرٕ چھُ نبی کریٖم صلی اللہ علیہ وسلم ہیٚچھنومُت کثرت سان توبہٕ کَرُن، کثرت سان توبہٕ کَرُن. اور دوٚیمِس حدیث مُبارکَس منٛز أکِس جایہِ فرموکھ وَلا یُحافِظُ عَلَى الْوُضُوءِ إِلَّا مُؤْمِن، کہِ ہمیشہٕ چھُ مومِن روزان باوضوٗ، مومِن چھُ ہمیشہٕ روزان، گوٚو مومِن چھُ اَکہِ طرفہٕ ظٲہری پٲکی ہمیشہٕ اور دوٚیمہِ طرفہٕ توبَس منٛز ہمیشہٕ، أمۍ سُنٛد چھُ دِل تہِ پاک اور أمۍ سُنٛد چھُ ظٲہِر تہِ پاک. رسول اللہ صلی اللہ علیہ وسلم فرمو یُس یہِ دُعا منٛگہِ فُتحت لَہُ ابواب الجنت الثمانیہ، أمۍ سٕنٛدِ خٲطرٕ آیہِ کھولنہٕ جنتٕکۍ ٲٹھ دروازٕ، یعنی مُراد چھُ یِن کھولنہٕ، مُراد چھُ یِن کھولنہٕ. یِتھ پٲٹھۍ قۄرانِ مجیٖدَس منٛز چھُ قیامتَس مُتعلِق آمُت فرماونہٕ اتا امر اللہ،
ایک اللہ تعالیٰ سن حکم یعنی قیامت ہسا آئی فلا تستعجلوا بامریو میں سہا آئی ما بامریو چھنے مانا سہا آئی یہ کیا چھ مانا چھ مازوک سے گنچن اسن آمد مثلا کہا مانا قیامت دبس ہے قیامت آئی ما بامر قیامت آئی اتا امر اللہ فلا تستعجلوا اللہ تعالیٰ سن حکم یعنی قیامت آئی بامریو میں ونی ما آئی یہ کیا چھ تیل مانا قیامت ہسا آئی توی ما بامریو یعنی ات اندر تاکید کہ اس قیامت اگرچہ ون آئی نیچ مگر سوچ قریب کہ تمیک یون لازمی تاکیدی یا سوچ قریب کہ سو یہ ات حدس تامت قریب کہ زن تنو تھی سوچ آم زن تنو تھی سوچ آم اور یہ تنس فرمو نبی صلی اللہ علیہ وسلم فتحت لہو ابواب الجنہ ام سند خاطر جنتک درواز کھولنے مگر سیگ کورک استعمال ماضی کہ ام سند خاطر آئی جنتک درواز کھول کیا فرموک آئی کھولنے پتھ کن حالانکہ ون مرحل یہ نہیں یہ تاکید خاطر کہ یہ یوتا زیادہ کنفرم کہ زن تو ماضی مز پتھ کن گومت نت فرمو یہ نبی کریم صلی اللہ علیہ وسلم ام خاطر فتحت لہو ابواب الجنہ کہ امیک واقع سپدن یہ سا یقینی امیک واقع سپدن یقینی اس حدیث مبارکس مزا ام سند خاطر جنتک درواز کھولنے ات صورت یہ کہ ام سند خاطر جنتچ کام سہل کرنے کل یہ وضو کر یل دعا منگہ یہ دعا ام پتہ ام سند خاطر نماز پڑے سہل گو زنا امس جنتک درواز کھولنے توے وچھو تھی واریاں لکن نماز نہ پڑنس بیس بنن وضو اڑ لک ون ہے نماز پڑھا خبر کس مگر وضو گوشن آسن کرن کی تھی بوزمت واریاں نشن واریاں لکن وضو بنا رکاوٹ کیاز اوتامت کیاز وضو بنا رکاوٹ کیاز شیطان آسان امس نستہ پہ بہت شیطان آسان امس آسان امس کانن مز پیشاب کورمت شیطان آسان یہ امس آسان غالب گومت اور بعض اوقات وضو پھٹمت کھانا ام قسمک معاملات تات صورتس من شیطان زیادہ حملہ کر اگر یہ انسان ہمت کر اگر یہ انسان اللہ تعالیٰ اس مدد منگہ یکدم وہ تھود اور بڑ ہمت کر وضو یہ کر گوڑے دب نماز پائے امس مش نماز پڑھے مگر گوڑ کر یہ اخ مرحل تائے دب کر نماز خطر کیا وضو یل یہ وضو چھنس کر تو وچو پتہ امس نماز پڑھے گا سہل پتہ زن دپس کس انسانس دپ مثلا نماز پڑھے دول تام مہ پتہ دپس تام تھو وضو کرس پتہ پڑھ تو وچ یہ تس وضو کر سہ دب نہ وی نماز پڑھ اوتامت کس چیز اس امس رکاو وضو وضو نش کس چیز اس رکاو شیطان شیطان اس دون طہارت حاصل کرنے توے گند ڈیر آن ان پہ شیطان زیادہ اگر گرس مز کن سات گھس نا اختلاف کان چیز گوڑ وچن پکی صفائی کس یت ما شیطان آمت یا اتھے پہ اللہم انی اعوذ بک من الخبث والخبائث کیاز یمن جائن شیطان آسن شیطان آسن شیطان چھ گندگی پسند کران اور ایمان وول چھ پکی صفی الطہور شطر الایمان پکی چھ ایمان نصف حص بیاکھ معنی گو پکی چھ نصف نماز کیاز اتنس اگر ون الطہور گو وضو ایمان گئی نماز تیل گو الطہور شطر الایمان یعنی وضو کرن چھ نصف نماز توے وچھو تھی یل انسان وضو چھنا کران یہ یوت ہلکہ گسن فارغ گسن زن چھ آسان نصف نماز مکلمت ام پتہ نماز خاطر گسن تیار اخ معنی گو یہ فتحت لہو ابواب الجنت ثمانیہ ام سند خاطر گسن جنتک اٹھوے درواز کیا سہل سہل یعنی اخ معنی چھ کہ امس گسن اٹھوے درواز سہل یمو اٹھو دروازو اچنس یم عمل چھ تم گسن امس سہل مثلا روزو خاطر اخ درواز باب الریان یل انسان پیغمبر صاحب فرمو تر باب الریانس اچن صرف کم روزدار یل انسان وضو کر روز تھو سہل گس زکات دون یل انسان وضو کر صدقہ کرن خیرات کرن زکات کرن یہ سہل گس کیاز شیطان سن اثر آسان دور گومت الشیطان یعیدکم الفقر
اگر أمس وضوء آسہ کرنے شیطان چھ أمس دپان اگر أمس یم 10 روپیہ دیتا پانس کیا رودے پانس چھ آسان کافی مال اوپر موجود اگر یہ روپیہ ساس دیتو زکات پانس کیا رودے پتھ کن رودے نہ زہر کہیں الشیطان یعیدکم الفقر فرمان شیطان چھو تہ فقرش فاقچ وت ہاون تم کوئی وعدہ کرن ہوسناون کہ ژٕ گژھکھ غریب آت برعکس اللہ تعالیٰ چھ وعدہ کرن کمیک مغفرت جنت لہذا ییٚمہِ ساتہٕ انسان وضوٗ کرِ اکھ معنی چھُ کہِ جنتٕکۍ ٲٹھ دروازٕ کھُلن یعنی تِمن ٲٹھن دروازن اژنٕکۍ یِم اعمال آسن تِم گژھن أمِس سہل تہٕ آسان بیاکھ معنی چھُ نسا پٔزۍ پٲٹھۍ قیامت کہِ دۄہ ییٚلہِ یہِ شخص اننہٕ یِیہِ یُس وضوٗ پتہٕ یہِ دعا آسہِ پران أمِس خٲطرٕ گژھن جنتٕکۍ ٲٹھوے دروازٕ یلہٕ کیازِ وضوٗ اور تمہِ پتہٕ یہِ دعا ییٚلہِ یہِ قبوٗل آسہِ گوٚمُت أمۍ آسن ہُم ٲٹھ عملہٕ تہِ کرِمَژٕ أمِس خٲطرٕ گژھن ٲٹھوے دروازٕ یلہٕ ید کھولو مین ایہا شاہ امہِ پتہٕ ٲٹھو منٛز یپٲرۍ أمِس خۄش کرِ تپٲرۍ اژِ جنت کٔژ چھِ جنت کٔژ چھِ وٕچھ حظ ٲٹھ چھِ دروازٕ کیازِ حدیث مُبارکس منٛز آو فتحت لہو ابواب الجنت ثمانیہ أمِس یِن جنتٕکۍ ٲٹھ دروازٕ کھولنہٕ گوٚو دروازٕ چھِ ٲٹھ جنت کٔژ اکھ زٕ کَتھ بُنیادَس پٮ۪ٹھ دٔلیٖل اہل الحدیث چھِ وَنان جنتانہِ گوٚو زٕ جنت ہسا ٹھیٖک یہِ کَتٮ۪ن چھِ آیت پَڑ حظ حافظ صٲب وَن حظ جنت آنہِ آیت کَتٮ۪ن وَلِمَن خَافَ مَقَامَ رَبِّهِ جَنَّتَانِ وَمِن دُونِهِمَا جَنَّتَانِ سورة رحمان وَن حظ سَتھ کَمہِ کَتھ بُنیادَس پٮ۪ٹھ درجات چھِ الگ الگ ٹھیٖک آ جنت الفردوس چھُ درجا سُہ گوٚو اعلیٰ درجہٕ تٔمِس ٹھیٖک وٕچھ حظ احادیٖثَن منٛز یہِ مےٚ چھِ پَتہ واللہ عالم بِسواب تُہۍ کٔرۍزیو توتہِ معلوٗم کیٛازِ معلوٗم کَرنَس منٛز چھِ برکت احادیٖثَن منٛز چھُ آمُت جنت چھُ ژور دروازٕ چھِ ٲٹھ جنت چھُ ژور دروازٕ چھِ ٲٹھ نبی صلی اللہ علیہ وسلم فرمو جنتانہِ مِن ذہبٮ۪ن آنیتُہما آنیتُہما وما فیٖہما زٕ جنت ہسا چھِ سۄنہٕ سٕنٛدۍ تِمن ہِنٛدۍ بانہٕ تہِ بیٚیہِ کینٛہہ سَتھ اَتھ منٛز تہِ سورُے سۄنہٕ سُہ وۄنۍ جنتانہِ مِن فِضتٮ۪ن زٕ جنت چھِ چاندِ ہِنٛدۍ بانہٕ تِمن ہِنٛدۍ بیٚیہِ کینٛہہ سَتھ اَتھ منٛز تہِ سورُے یہِ چھِ سُہ رِوایت ییٚمہِ سۭتۍ فِکرِ چھِ تَران نبی کٔریٖم صلی اللہ علیہ وسلمو کٔرۍ جنتٕکۍ کٔژ قٕسٕم بیان یا کوٗتاہ تعداد بیان ژور جنت اور دروازٕ کٔژ کٔرِکھ بیان ٲٹھ بیان تُہۍ ہیٚکِو البتہ اَمہِ علاوٕ بیٚیہِ تہِ کٲنٛسہِ پِرٛژھِتھ تہٕ ییٚتٮ۪ن چھِ آمُت حدیٖث مُبارکَس منٛز أمِس خٲطرٕ یِن جنتٕکۍ ٲٹھوے دروازٕ کھولنہٕ اُمَتَس منٛز کُس چھُ سُہ صاحب ییٚمِس پیغمبر صٲبو بشارت دِژ چانہِ خٲطرٕ ہسا یِن جنتٕکۍ سٲری دروازٕ کھولنہٕ ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہُ تِمن سارنٕے تٔمِس آو وَننہٕ ژےٚ یی ساروی دروازو آلو کرنہٕ ژےٚ یی ساروی دروازو آلو کرنہٕ اللہ تعالیٰ تھٲیِن اَسہِ تہِ تِمو اَندرٕ یِمن جنت کیو ساروی دروازو آلو یی کرنہٕ یُس یہِ رِوایت چھےٚ نہ حظ اللہ مجہ علی مِن التوابین وجہ علی مِن المتطہریٖن یہِ چھِ واریاہ علما ہُمہِ منٛز یہِ ہسا چھِ ضعیٖف یہِ نسا چھُنہٕ ثٲبِت کِہینۍ ثٲبِت چھُ ہُژٕے ہن کوٗژ ہن کیازِ سُہ چھُ مُسلِمس اَندر سُہ چھُ مُسلِمس اَندر اِمام ترمذی رحمتہ اللہ علیہ چھُ فرمومُت کہِ اتھ مسلس منٛز چھُنہٕ کِہینۍ ثٲبِت وضوٗ پتہٕ دُعا کرنس مگر بہرحال مُسلِمُک حدیٖث چھُ ثٲبِت یہِ ما ہیٚکہِ کانٛہہ ؤنِتھ مُسلِمس منٛز چھُنہٕ کِہینۍ یعنی مُسلِمُک حدیٖث ہوتے ہوے اتھ منٛز چھُنہٕ کِہینۍ ثٲبِت بظٲہِر چھُ باسان تٔمۍ اَسہِ یہِ ووٚنمُت کَتھ مُتعلِق اللہ مجہِ علی مِن التوابین وجہِ علی مِن المتطہریٖن یُس یہِ وضوٗ چھُنہٕ حظ اَتھ منٛز چھِ اِنسان کیٚنٛہہ بِدعت کَران تِمو منٛز چھُ اَکھ بِدعت یہِ کہِ وضوٗوَس منٛز چھِ اِنسان خۄد ساختہٕ دُعا پَران
خود ساخت دعا یم سیتن عبادت گے مشکل بوٹ اس کرنا ون یاد خبر تو شوا اللہ تعالی تم نش بچے مت کن تہ تشو کی تو یاد کر بوٹ اس یاد کرنا ون کل کس کرے کی دعا پڑھ سی نست برک اپ یہ دعا پڑھ سی بوٹ چھلے کی دعا پڑھ سی نڑ چھلے کی دعا پڑھ سی بلکہ اس ونش از کرنا ون تہ خانہ کعب کس طواف اس دبا گوڑیوک طواف کرے گوڑیوک چکر ہیم دعا پڑھ سی دویم چکر ہیم خدا ون بغت سی مشن زور اس یلی اکس اکس چکرس اہن عمر چھ بچارن زا یاد کرم اکس اکس چکرس یلی تہ دعا پہ پڑھ پتہ تو وچھو تہ واریاہ لکھ پریشان اس دبا عمر از گئے اس مگر اس نہ تو مانگن کی اس نہ تو کرن کی کیا زمن کیا وجہ گومت امن ووت تھی منزو ہو تھی منزو یہ ہر چکرس نو نو اچھا اتھے پہ وچھو تہ اللہ تعالیٰ یچن تہ سارن عمر گھس بوز تو اللہ تعالیٰ نش بعید کی تہ نش تہ بڑ کتھا کی کن سات کر تو حل یہ درسا کر ہا تی بوز ان شاء اللہ لہذا یہ چیز مطلب کن سات یہ گھن تھی وچھو تیت یہ گائڈ ست عمر وال سہان دن کریک اللہ ہم ہم کر پت پت اللہ ہم ایک پھر لی ہم دن کریک ایک پھر لی وار ہم نی ہم دن کریک وار ہم نی اچھا اتھے پہ ہو دن کریک اللہ اچبر ہم کر اللہ اچبر تم کی پڑھن کھین تم چیم پڑھن اڑ لو ویم یم چیم چھ پڑھن سن پہ تم کی پڑھن اس تلان اصل نیرت مطلب یہ اڑین یاد کھین نتیجتن اتھے پہ مختلف معاملات نظر اصل کیا لکن ووت یل تھی اخ چکر کرو تھی پڑھ زو یہ دعا یل تھی بیاکھ چکر کرو تھی پڑھ زو یہ دعا اتھے پہ ونان کت وزوس من وزوس من اخ شخص سہ زہ سہ ماننے سہ دپان نہ دعا ضروری سہ ونان دعا ضروری تمس سمجھو بیک شخص ضعیف ہوہ سہ مانن یہ کھین پتہ وچھ اللہ تعالیٰ تم ہدایت اللہ تعالیٰ تم ہدایت اکہ ساتن دون ترین نفرن وضو کرن ات آئی وار امت نس تہ بور آب ام پوٹ دعا بلکہ پورن زور زور ہمن باقین شرارت کالن خاطر ویت ام پوٹ ہر اکس ات وس امس اخ عام نفر اخ بچار ان پڑھ اخ شخص اخ یہ ہدایت خاطر پورمت آسن ضروری کی کتن پڑمتن وس رمس کتیا ان پڑھ آسن جنتک سردار تو یہ ووت امس دس اگر اس نفر پانچ شی نماز گو سارن ثیر دس اگر اس ساس نفر آسا پتہ دما ات پہ ظہرس وضو کر دس اس یہ عشاس تہ وضو دہچہ نماز آن سارے گمت امہ اکہ کت سو امس فکر سہ پیو پاس دس ہے یہ صحیح اگر پز پہ لکھ آ نفر ہتھا ساس آ پتہ اگر سری لاگن ہر کن تانس الگ الگ دعا پڑھن ام کر مکل دس نہ مے باسان یہ گھس نسن صحیح طریقہ کی لہذا ام خود ساخت کیا دعا بنمت پانے بنمت یم نہ نبی صلی اللہ علیہ وسلم نش ثابت اہل الحدیثن بعض اوقات ون دعا پڑھن کھین لہذا اس پہ کوشش کریں صبح شام دعا یاد کریں وضو دعا یاد کریں کہ بوجھ نا اس آج دعا وضو شہادت اشہد ان لا الہ الا اللہ و اشہد ان محمد عبدہ و رسولہ بس بعض روایتن اندر آمت یم سات سے یہ دعا پڑ انگج تل تھو مگر سہ چھ صحیح سندو سب ثابت اور ات مجھ تھومت اوڑ پانے لڑت کہ کل تل نظر تل آسمانس توا وچھو تہ اڑ لوک وضو کرنے پتہ کران اشہد ان لا الہ وچھن تہ آسمانس کن انگج تہ تلان سہ چھ صحیح ثابت وضو کر انسان پتہ پڑ پانس ستھ یہ دعا شہادتین اور اجر کور اللہ تعالیٰ ہن سٹھا بوڑ اتنس بذر رسول اللہ صلی اللہ علیہ وسلم اس وعد عمل چی سہل مگر اجر کوتا بوڑ شاہ اٹھ ویو جنتو من نمو دروازو من ہر درواز کی طرف یہ امس آلو اٹھ وی درواز گسن امس خطر یال یم اک درواز کن خوش کر تم اکن اتنا وضو برکت ترن فکر عبادات برکت ترن فکر اللہ تعالیٰ دین اس عبادات صحیح طریقس پہ انجام دن توفیق بدعاتو نش دین اللہ تعالیٰ نجات ام پتہ یمو بیاکھ باب اونمت یا اتھے پہ اخ حدیث من توزع یہ عقبہ بن عامر سند روایت من توزع فاحسن الوضوء
ثم صلى ركعتين يقبل عليهما بقلبه ووجهه وجبت له الجنة. نبي صلى الله عليه وسلم فرمو يس وضو كر بعد كري بهترين وضو اور تام پت پڑ زرق اس نفل تم پڑ پن دل سے اخلاص اور سوری توجہ تھے اللہ تعالی نبی کریم صلی اللہ علیہ وسلم فرمو وجبت له الجنة ام سید خطر گو جنة واجب اور اللہ تعالی دین من عبادات پر عمل کرنو توفیق ورود اس انشاءاللہ تعالی باب المسح علی الخفین اشکو دا کال شو نماز دا لہذا اس کرو انشاءاللہ تعالی باب المسح علی الخفین یہ پڑھو اس نئی اس درس اندر